شیخ العالم رحمتہ اللہ علیہ چھِ زامُت 1377 عیسویَس منٛز۔ کر؟ آز کیٛاہ ڈیٹ چلان؟ 2020۔ 2020۔ 2020س ییٚلہِ تُہۍ وٲلِو کۭتیٛاہ؟ 2000 گوٚو، آز چلان 2020، یہِ چھُ زامُت 1377س منٛز۔ تَمیُک مطلب گوٚو 643 یِیٲرٕز بِفور چھُ زامُت شیخ العالم رحمتہ اللہ علیہ۔ دَپان یُس أمۍ سُنٛد، اس وقت آپ کے والدین ضلع کُلگام کے گاؤں کیموں میں رہتے تھے۔ دَپان یُس اَمہِ وقتہٕ أمۍ سٕنٛدۍ والدین ٲسۍ، مول موج اوس، تِم ٲسۍ کیموہ روزان۔ کیموہ چھُ جایہِ ناو، یہِ چھِ گام اکھ ضلع کُلگٲمِس منٛز۔ کَتہِ؟ کُلگٲم ساوُتھَس منٛز چھِ اکھ ڈِسٹرٛکٹ اکھ یِوان، تَتھ چھُ کُلگوم ناو۔ تٔتی چھِ جاے اکھ کیموہ، تٔتی چھِ أمۍ سٕنٛدۍ مول موج اوسمُت روزان۔ شیخ العالم نے پیدا ہونے کے بعد اپنی ماں سدرہ موج کا دودھ نہیں پیا۔ دَپان أمِس اوس ماجہِ ناو سدرہ موج، تَس ٲسۍ سدرہ موج وَنان۔ کٔمِس؟ شیخ العالم رحمتہ اللہ علیہ اوس ماجہِ ناو سدرہ موج۔ دَپان ییٚلہِ شیخ العالم زاو، دَپان وَننہٕ چھُ یِوان، أمۍ نسا چیوٚو نہٕ پننہِ ماجہِ زٮ۪نہٕ پتہٕ دۄد، نتہٕ چھُ بچس خٲطرٕ ضروٗری آسان، ییٚلہِ یہِ زیٚیہِ، یہِ گژھِ ماجہِ ہُنٛد دۄد چیوٚن۔ تِکیٛازِ خۄدا صٲبَن چھِ أمِس تِم تمام چیٖز آسان تھٲومٕتۍ ماجہِ ہٕنٛدِس دۄدَس منٛز، یِم بچس ڈیولپ گژھنہٕ خٲطرٕ، أمۍ سٕنٛدِ ڈیولپمنٹ خٲطرٕ ضروٗری آسان، أمۍ سٕنٛدِ گروتھ خٲطرٕ۔ أمۍ سٕنٛدِ گروتھ خٲطرٕ یِم چیٖز ضروٗری آسان چھِ، تِم چھِ خۄدا صٲبَن آسان تھٲومٕتۍ ماجہِ ہٕنٛدِس دۄدَس منٛز۔ لہذا گژھِ ضروٗری یہِ دۄد چیوٚن زٮ۪نہٕ پتہٕ، گژھِ نا چیوٚن؟ دَپان مگر وَننہٕ چھِ یِوان شیخ العالمَن چیوٚو نہٕ پننہِ ماجہِ زٮ۪نہٕ پتہٕ دۄد۔ اس زمانے کے خدا دوست لل دٮ۪د کا ادھر سے گزر ہوا۔ دَپان اَپٲرۍ درٛاے اَمہِ گامہٕ کِنۍ، کۄیمہٕ کِنۍ، یُس زَن تَمہِ وقتہٕ ماننہٕ ٲس یِوان خدا دوست، اَکھ نیک خاتوٗن، لل دٮ۪د۔ چھا پوٚرمُت أمِس مُتعلِق؟ لل دٮ۪د ٲس گرِ ہَش تہٕ پھیور ستاوان۔ ہَش ٲسٕس ستاوان۔ ہَش ٲس أمِس نِلہٕ وَٹھ تھاوان۔ کَتھ منٛز؟ یَتھ بانَس منٛز بَتہٕ ٲس نا یہِ کھٮ۪وان، تَتھ منٛز ٲس نِلہٕ وَٹھ تھاوان، پَتہٕ ٲسٕس پٮ۪ٹھٕ ترٛاوان بَتہٕ، أتی اوس باسان بَتہٕ لٔنٛگِرۍ، مگر تَتھ اوس تَلہٕ آسان کٔنۍ، کاجہِ وَٹھ تٔمۍ تھوٚومُت۔ اچھا، دَپان اَپٲرۍ ییٚلہِ لل دٮ۪د درٛاے، انہوں نے شیخ العالم کے رحمۃ اللہ علیہ کو گود میں لے کر کہا، دَپان أمۍ روٚٹ یہِ، ووٚن حظ، ہے، یِتھ پٲٹھۍ چھِ ییٚمِس دٔلیٖل، یہِ چھِ بَچہٕ ضایع، یہِ چھِنہٕ چٮ۪وان دۄد۔ آسہِ أمِس ماجہِ ووٚنمُت، ہے، یہِ چھِنہٕ دۄدَے مانان چیوٚن۔ دَپان أمۍ روٚٹ یہِ ماجہِ، أمۍ لل دٮ۪دِ روٚٹ یہِ شُر کھُنہِ منٛز۔ یہِ شُر کُس اوس؟ شیخ العالم رحمۃ اللہ۔ أمۍ روٚٹ یہِ کھُنہِ منٛز، دوٚپنَس، چے مالہِ، چے، زٮ۪نہٕ ییٚلہِ نہٕ منٛدٕ چھوکھ، چٮ۪نہٕ کیٛازِ چھُکھ منٛدچھان؟ دوٚپنَس، او چو، ژٕ کیٛاہ منٛدچھان دۄد چٮ۪نَس؟ ییٚلہِ نہٕ ژٕ زٮ۪نہٕ منٛدچھاوَکھ، چٮ۪نَس کیٛازِ چھُکھ منٛدچھان؟ دَپان ییٚلہِ أمۍ یہِ ووٚن، یُتھُے یہِ بوٗز أمۍ لۄکٕٹۍ بَچَن، یہِ اوس شیخ العالم، دَپان تیُتھُے ہسا چیوٚو أمۍ پنٛنہِ ماجہِ ہُنٛد دۄد۔